السلام علیکم سٹوڈنٹس۔ آز چھِ أسۍ کران ایٚکسرسایز 4.3، چیپٹر چھُ کواڈریٹک اِکویشنز۔ یہِ چھُ کلاس 10تھ میتھُک چیپٹر۔ اَمہِ کُے چھُ یہِ گۄڈٕنیُک سوال۔ یہِ سوال چھُ وَنان، find the nature of the roots of the following quadratic equations. If the real roots exist, find them. ٹھیٖک۔ اچھا، یَتھ سوالَس منٛز کٔرِو تُہۍ زٕ چیٖز نوٹِس۔ اَکھ چھُ یہِ کہِ یہِ سوال چھُ وَنان، find the nature of the roots. ٹھیٖک۔ بیٛاکھ سوال چھُ وَنان کہِ اگر ہسا ریَل روٗٹس چھِ، ٹھیٖک، تیٚلہِ کٔڑِوُکھ تِم۔ ٹھیٖک۔ اچھا، اگر یُتھ سوال آسہِ، یہِ سوال کرنہٕ خٲطرٕ سمجھو أسۍ گۄڈٕ اکھ لۄکُٹ مۄکُٹ کنسیپٹ۔ ٹھیٖک۔ چلو وٕچھو یہِ کنسیپٹ کیٛاہ چھُ۔ ٹھیٖک۔ اچھا، یَتھ کنسیپٹس منٛز چھِ اَسہِ سمجھِنۍ اکھ فارمولا، یَتھ أسۍ وَنان چھِ کواڈریٹک فارمولا۔ یہِ کواڈریٹک فارمولا کیٛاہ چھِ؟ یہِ چھےٚ x is equal to negative b plus minus square root b square minus 4ac whole divide by 2a۔ ٹھیٖک، یہِ چھےٚ سٲنۍ کواڈریٹک فارمولا۔ ٹھیٖک۔ اچھا، یَتھ منٛز کیٛاہ چھِ؟ a، b تہٕ c، یِم ترٛیٚشوَے چھِ کوفِشنٹس۔ ٹھیٖک، یِم ترٛیٚشوَے کیٛاہ چھِ؟ یِم چھِ کوفِشنٹس۔ ٹھیٖک، جیسے فار ایگزامپل، اگر تۄہہِ نِش اکھ کواڈریٹک اِکویشن چھےٚ 3x square plus 2x minus 7 is equal to 0۔ ٹھیٖک، یہِ بَنیو a یُک ویلیو، یہِ 3، یہِ 2 بَنہِ b یُک ویلیو، تہٕ یہِ نیگیٹِو 7 بَنہِ c یُک ویلیو۔ ٹھیٖک، گوٚو یہِ۔ ٹھیٖک۔ اچھا، یہِ کواڈریٹک فارمولا کَتھ چھِ لَگان؟ یۄس اکھ کواڈریٹک اِکویشن چھےٚ، تَمِکۍ روٗٹس کَڑنَس چھِ یہِ لَگان۔ ٹھیٖک، یعنی کہِ وۄنۍ چھَنہٕ سپلِٹ یا فیکٹرایزیشن کَرنٕچ ضوٚرَتھ کینٛہہ۔ تُہۍ ہیٚکِو سیٚدِ سیوٚد یہِ فارمولا ایپلاے کٔرِتھ تہٕ اَکہِ کواڈریٹک اِکویشن کیٛاہ روٗٹس کٔڑِتھ۔ ٹھیٖک، مگر یۄس یہِ فارمولا چھےٚ، یہِ چھَنہٕ سیٚدِ سیوٚد ایپلاے کَرٕنۍ کینٛہہ۔ کیٛاہ مطلب؟ وٕچھ سا مطلب۔ وٕچھِو، اکھ کواڈریٹک اِکویشن یُتھُے اَسہِ دِتھ چھِ آسان، اَتھ منٛز یُتھُے روٗٹ چھِ آسان، روٗٹس آسنَس منٛز چھِ ترٛےٚ کیسز ایگزسٹ گژھان۔ ٹھیٖک، کٔژ کیسز؟ ترٛےٚ۔ ٹھیٖک، گۄڈٕنیُک کیس گوٚو، یا تہٕ آسن ڈِسٹِنکٹ روٗٹس، یعنی کہِ ڈِسٹِنکٹ ؤنۍ تو یا ڈِفرنٹ روٗٹس۔ ٹھیٖک، یا تہٕ آسن أکِس کواڈریٹک اِکویشن کیٛاہ؟ ڈِفرنٹ روٗٹس۔ ٹھیٖک، یہِ گٔے گۄڈٕنِچ سچویشن۔ دوٚیِم سچویشن منٛز کیٛاہ آسہِ؟ یا تہٕ آسن ایٖکول روٗٹس، ٹھیٖک، نتہٕ آسن نو روٗٹس۔ گوٚو یِم ترٛےٚ کنڈِشنز چھِ۔ ٹھیٖک، گوٚو یا تہٕ آسن زٕ روٗٹس، دۄشوے آسن ڈِفرنٹ، نتہٕ آسن دۄشوے ایٖکول، نتہٕ آسن نہٕ روٗٹس بِلکُل کِہیٖنۍ۔ وۄنۍ کِتھ کٔنۍ نَنہِ اَسہِ أکِس کواڈریٹک اِکویشن چھا روٗٹس کِنہٕ کِہیٖنۍ؟ کیٛازِ کہِ یَتھ سوالَس منٛز چھُ آمُت وَننہٕ، تُہۍ وٕچھ سا روٗٹس چھا کِنہٕ کِہیٖنۍ۔ یہِ کِتھ کٔنۍ نَنہِ اَسہِ؟ اَمہِ خٲطرٕ چھُ اَسہِ اَکھ ویلیو اَکھ کَڑُن پٮ۪وان گۄڈٕ۔ تَتھ ویلیوَس چھِ أسۍ وَنان ڈِسکرِمِننٹ۔ کیٛاہ چھِ وَنان؟ ڈِسکرِمِننٹ۔ ٹھیٖک، یُس زَن ڈِنوٹ چھُ یِوان کرنہٕ d سۭتۍ۔ اچھا، یہِ کَر برابر چھُ آسان؟ یہِ چھُ آسان برابر b square minus 4ac۔ ٹھیٖک، یِہوٚے ویلیو وَنہِ تۄہہِ کہِ أکِس کواڈریٹک اِکویشن چھا روٗٹس کِنہٕ کِہیٖنۍ۔ چلو وٕچھو کِتھ کٔنۍ۔ وٕچھتو، اگر تۄہہِ کوٚڑوٕ ڈِسکرِمِننٹ، ٹھیٖک، یہِ ڈِسکرِمِننٹ درٛاو کیٛاہ؟ Greater than 0۔ ٹھیٖک، اَتھ کیسَس منٛز ؤنِو تُہۍ کہِ یۄس ہسا گِوٕن کواڈریٹک اِکویشن چھےٚ، اَتھ ہسا آسن ٹوٗ ڈِسٹِنکٹ ریَل روٗٹس۔ ٹھیٖک، ڈِسٹِنکٹ گوٚو مطلب کیٛاہ گوٚو؟ ڈِسٹِنکٹ گوٚو مطلب گوٚو ڈِفرنٹ۔ ٹھیٖک، یعنی الگ الگ۔ گوٚو اگر مےٚ d چھُ گریٹر دین 0، تیٚلہِ آسن زٕ الگ الگ روٗٹس۔ ٹھیٖک، دوٚیمِس کیسَس منٛز کیٛاہ آسہِ؟ دوٚیمِس کیسَس منٛز کیٛاہ ہیٚکہِ ٲسِتھ کہِ d ہیٚکہِ ایٖکول ٹُو 0 ٲسِتھ، یہِ تہِ ہیٚکہِ ٲسِتھ۔ ٹھیٖک، اَتھ کیسَس منٛز کیٛاہ آسن؟ ٹوٗ ایٖکول ریَل روٗٹس۔ ٹھیٖک، گوٚو اَتھ کیسَس منٛز تہِ آسن روٗٹس، یعنی کہِ d ییٚلہِ آسہِ ایٖکول ٹُو 0، اَتھ کیسَس منٛز تہِ آسن روٗٹس، مگر دۄشوے روٗٹس کیٛاہ آسن؟ ایٖکول۔ تہٕ ترٛیٚیِم کنڈِشن، ترٛیٚیِم کیس کیٛاہ آسہِ؟ سُہ گوٚو d آسہِ لیس دین 0۔ ٹھیٖک، گوٚو یعنی کہِ اَتھ کیسَس منٛز آسہِ d سون نیگیٹِو، تہٕ اَمہِ وِزِ کیٛاہ آسہِ؟ اَمہِ وِزِ آسہِ نو ریَل روٗٹس، نو ریَل روٗٹس۔ ٹھیٖک، یعنی کہِ اَتھ کیسَس منٛز آسن نہٕ اَتھ گِوٕن کواڈریٹک اِکویشن روٗٹس کِہیٖنۍ۔ ٹھیٖک، اچھا، بیٛاکھ اَکھ چیٖز کیٛاہ چھُ تھاوُن دٮ۪ماغَس منٛز؟ اگر أسۍ یِم زٕ کنڈِشن چھےٚ، یِمن دۄشوٕنی کنڈِشنن منٛز کیٛاہ چھِ ایپلاے کَرٕنۍ؟ Quadratic formula. ٹھیٖک، یَتھ کیسَس منٛز چھَنہٕ کواڈریٹک فارمولا ایپلاے کَرنٕچ ضوٚرَتھ کینٛہہ۔ کیٛازِ؟ کیٛازِ کہِ اَتھ چھِنہٕ روٗٹسٕے تہٕ کواڈریٹک فارمولا ایپلاے کَرنُک چھُنہٕ کانٛہہ فٲیدٕ۔ ٹھیٖک، گوٚو that means کہِ اگر d چھُ گریٹر دین 0 یا ایٖکول ٹُو 0، تیٚلہِ چھِ کواڈریٹک فارمولا ایپلاے کَرٕنۍ۔ نتہٕ چھَنہٕ کواڈریٹک فارمولا ایپلاے کَرٕنۍ کینٛہہ، ییٚلہِ d آسہِ نیگیٹِو۔ ٹھیٖک، چلو یِہوٚے کنسیپٹ تھاوو دٮ۪ماغَس منٛز تہٕ کَرو گۄڈٕنیُک سوال۔ ٹھیٖک، یہِ چھُ کوسچن نمبر 1، اَمہِ کُے چھُ یہِ گۄڈٕنیُک پارٹ۔ کیٛاہ؟ 2x square minus 3x plus 5 is equal to 0۔ گۄڈٕ لیکھو اَمِکۍ کوفِشنٹس۔ ہِیر a یُک ویلیو چھُ 2، b یُک ویلیو چھُ نیگیٹِو 3 تہٕ c یُک ویلیو چھُ 5۔ وۄنۍ کیٛاہ کَڑو اَمہِ پَتہٕ؟ اَمہِ پَتہٕ کَڑو ڈِسکرِمِننٹ۔ کر برابر چھُ ڈِسکرِمِننٹ؟ b square minus 4ac۔ لگٲیتو b یُک ویلیو، سُہ گوٚو negative 3 whole square minus 4، a یُک ویلیو 2 تہٕ c یُک ویلیو 5، ٹھیٖک۔ نیگیٹِو 3 اِنٹُو نیگیٹِو 3 کیٛاہ گوٚو؟ سُہ گوٚو پازِٹِو 9، یعنی پلس 9 برابر۔ ماینس 4 2s R گوٚو 8، 8 5s R گوٚو 40، ٹھیٖک۔ یِمن دۄن کرو سبٹریکٹ، یہِ کیٛاہ نیرِ؟ یہِ نیرِ نیگیٹِو 31، یُس زن لیس دین چھُ 0، کیٛازِ کہِ نیگیٹِو چھُ، ٹھیٖک۔ اَسہِ چھےٚ پَے کہِ اگر ڈِسکرمننٹ آسہِ لیس دین 0، تیٚلہِ آسن اَتھ روٗٹس کِہیٖنۍ۔ گوٚو ییٚتہِ کیٛاہ لیکھو؟ Since d is less than 0, therefore no real roots exist۔ ٹھیٖک، اَمہِ پَتہٕ چھُنہٕ فٔردر سالو کَرُن کینٛہہ، کیٛازِ مےٚ ووٚن تۄہہِ گۄڈَے کہِ اگر d آسہِ لیس دین 0، اَتھ چھِنہٕ روٗٹس آسان کِہیٖنۍ۔ ٹھیٖک، ییٚتہِ تھاو بیٚیہِ اَکہِ پھِرِ مٮ۪نشَن کٔرِتھ کہِ اگر ہسا d آسہِ گرٛیٹر دین 0، تیٚلہِ آسَن ڈِفرَنٛٹ روٗٹس۔ ٹھیٖک، اگر d آسہِ ایٖکوَل ٹُو 0، تیٚلہِ ایٖکوَل روٗٹس۔ ٹھیٖک، تہٕ اگر d آسہِ لیس دین 0، تیٚلہِ نو روٗٹس۔ ٹھیٖک، یہِ تھاوو اَتٮ۪تھ مٮ۪نشَن کٔرِتھ۔ چلو پَکو دوٚیمِس پارٹَس کُن۔ پارٹ نمبر 2 چھُ 3x square minus 4 square root 3x plus 4 is equal to 0۔ ؤنۍ تو کوفِشَنٹس۔ تیٚلہِ ہٮ۪کو بیٚیہِ ییٚتٮ۪تھ ہِیَر کیٛاہ، a یُک ویلیو کیٛاہ چھُ؟ 3۔ b یُک ویلیو چھُ نیگیٹِو 4 انڈر روٗٹ 3 تہٕ c یُک ویلیو کیٛاہ چھُ؟ 4۔ کٔرۍتو ڈِسکرمننٹ۔ D is equal to کیٛاہ؟ b square minus 4ac۔ ٹھیٖک، ؤنۍ تو b square کیٛاہ گوٚو؟ سُہ گوٚو negative 4 under root 3 whole square۔ ٹھیٖک، ماینس 4، a یُک ویلیو کیٛاہ چھُ؟ 3 تہٕ c یُک ویلیو چھُس بیٚیہِ 4۔ ٹھیٖک، پٔکۍتو برونٛٹھ، نیگیٹِو گژھِ سکویرس منٛز پازِٹِو، 4 4s R بَنہِ 16۔ سکویر روٗٹ 3 تھاووس یِتھَے کٔنۍ، سۭتۍ تھاووس ہول سکویر۔ ٹھیٖک، تہٕ 4 3s R گوٚو 12، 12 4s R گوٚو 48۔ ٹھیٖک، ییٚتہِ گژھِ سکویر تہٕ روٗٹ کینسل۔ 16 3s R کیٛاہ گوٚو؟ سُہ تہِ گوٚو 48۔ ماینس 48، سُہ کر برابر گوٚو؟ 0س برابر۔ گوٚو یعنی کہِ ڈِسکرمننٹ کیٛاہ درٛاو اَسہِ ییٚتٮ۪تھ؟ 0س برابر۔ گوٚو یَتھ اِکویشن، یۄس زَن گِوٕن کواڈریٹِک اِکویشن چھےٚ، اَتھ چھِ روٗٹس مگر دۄشوَے کیٛاہ آسان؟ ایٖکوَل۔ کیٛازِ اَسہِ پوٚر گۄڈَے کہِ اگر ڈِسکرمننٹ آسہِ equal to 0، that means equal roots۔ ٹھیٖک، کیٛاہ لیکھو ییٚتہِ؟ ییٚتہِ لیکھو since d is equal to 0, therefore two equal real roots۔ ٹھیٖک، اچھا، وۄنۍ اَتھ کیسَس منٛز کیٛاہ چھِ اَسہِ ایپلاے کَرٕنۍ؟ Quadratic formula. چلو کَرو کواڈریٹِک فارمولا ایپلاے۔ ؤنۍ تو کیٛاہ چھُ کواڈریٹِک فارمولا، سُہ چھُ ییٚتہِ لیکھِتھ۔ ٹھیٖک، کیٛاہ لیکھوس ییٚتہِ؟ لیکھوس applying quadratic formula. سۄ کیٛاہ چھےٚ؟ سۄ چھےٚ x is equal to negative b plus minus square root b square minus 4ac whole divide by 2a۔ ٹھیٖک، ترٛٲیِو تُہۍ ویلیوز۔ b یُک ویلیو کیٛاہ چھُ اَسہِ؟ b یُک ویلیو چھُ نیگیٹِو 4 انڈر روٗٹ 3۔ اَکھ گوٚو فارمولاہُک نیگیٹِو، بیٚیہِ گوٚو b یُک پَنُن نیگیٹِو، یعنی کہِ نیگیٹِو 4 انڈر روٗٹ 3۔ ٹھیٖک، پلس ماینس یہِ b square minus 4ac چھَنہٕ بیٚیہِ کَڑنٕچ ضوٚرَتھ کینٛہہ، کیٛازِ اَسہِ کوٚر ڈِسکرمننٹَس منٛز یِہوٚے ویلیو، کَر برابر درٛاو؟ 0س برابر۔ یِہوٚے لیکھو ییٚتٮ۪تھ روٗٹَس منٛز۔ ٹھیٖک، کیٛاہ لیکھو؟ انڈر روٗٹ 0۔ گوٚو بیٚیہِ چھَنہٕ یہِ b square minus 4ac کَڑنٕچ ضوٚرَتھ کینٛہہ۔ بۄنہٕ کَنہِ کیٛاہ لیکھوس؟ 2، a یُک ویلیو کیٛاہ چھُ؟ سُہ چھُ 3۔ ٹھیٖک، پٔکۍ تو برونٛٹھ۔ اچھا، یہِ بَنہِ ماینس ماینس گوٚو پلس، یہِ بَنہِ 4 انڈر روٗٹ 3۔ ٹھیٖک، تہٕ پلس ماینس سکویر روٗٹ 0 گوٚو 0ٕے، ہول ڈِوایڈ باے 2 3s R 6۔ چاہے تُہۍ کُنہِ نمبرس 0 کٔرِو ایڈ، چاہے سبٹریکٹ کٔرِو، سُہ روزِ سُے نمبر۔ گوٚو ییٚتہِ روزِ پَنُنُے 4 انڈر روٗٹ 3، تَلہٕ کَنہِ روزِ 6۔ 2 2s R 2 3s R, یہِ بَنہِ 2 under root 3 whole divide by 3۔ ٹھیٖک، اچھا، یہِ چھُ سون جواب۔ ٹھیٖک، یعنی کہِ اگر اکھ رِیَل روٗٹ چھُ یہِ، دوٚیِم تہِ چھُ یِہوٚے۔ مگر اگر تُہۍ پٔتِم وٕچھِو کِتابہِ، تَتھ منٛز چھُنہٕ یہِ جواب کینٛہہ۔ ٹھیٖک، تَتھ منٛز چھُ بدلاے جواب۔ سُہ کِتھ کٔنۍ چھُ؟ سُہ چھُ یِتھ کٔنۍ آمُت کَڑنہٕ۔ اگر تُہۍ لیکھِو 2 انڈر روٗٹ 3، تَلہٕ کَنہِ لیکھِو under root 3 into under root 3۔ اگر أسۍ یِم زٕ سالو کَرو، یہِ بَنیٛا واپَس 3؟ بِلکُل۔ ٹھیٖک، اَمہِ پَتہٕ کیٛاہ کَرو؟ اَمہِ پَتہٕ کَرو یہِ انڈر روٗٹ 3 تہٕ یہِ انڈر روٗٹ 3 کینسل۔ اَتہِ کیٛاہ ہُریو؟ 2 باے انڈر روٗٹ 3۔ ٹھیٖک، تہٕ یِہوٚے بَنیو سون آنسر ایز پٔر بُک۔ ٹھیٖک، گوٚو اگر اکھ روٗٹ چھُ 2 باے انڈر روٗٹ 3، دوٚیِم تہِ کیٛاہ چھُ؟ سُہ چھُ 2 باے انڈر روٗٹ 3، کیٛازِکہِ اَتھ اِکویشنہِ کیٛاہ چھُ؟ ٹوٗ ایٖکوَل رِیَل روٗٹس۔ ٹھیٖک، یَتھ کیٛاہ لیکھو بۄنہٕ کَنہِ؟ یَتھ لیکھو بۄنہٕ کَنہِ، therefore the two roots are کیٛاہ؟ 2 by under root 3 and 2 by under root 3۔ ٹھیٖک، تُہۍ ہیٚکِو یہِ سوال بیٚیہِ آیہِ تہِ کٔرِتھ۔ کیٛاہ مطلب؟ وٕچھِو، یَتھ منٛز چھُ ڈِسکرمننٹ 0، یعنی کہِ یُس یہِ ویلیو چھُ، یہِ کَتھ برابر چھُ؟ 0س برابر۔ ٹھیٖک، یعنی کہِ تُہۍ ہیٚکِو سیٚدِ سیوٚد کۄس فارمولا کٔرِتھ؟ x is equal to minus b by 2a۔ یہِ باقٕے ٹٔرٕم، یعنی کہِ یۄس یہِ ہن چھےٚ، یہِ چھَنہٕ لیکھنٕچ ضوٚرَتھ کینٛہہ، کیٛازِ اَسہِ چھےٚ پَیی کہِ b square minus 4ac چھُ 0س برابر۔ پَتہٕ چاہے تُہۍ پلس کٔرِو یا ماینس کٔرِو، سُہ روزِ توتہِ ماینس b۔ ٹھیٖک، گوٚو تُہۍ ہیٚکِو سیٚدِ سیوٚد یہِ فارمولا تہِ ایپلاے کٔرِتھ۔ ٹھیٖک، تہٕ اَمہِ سۭتۍ تہِ نیرِ تۄہہِ برابر یِمَے ویلیوز۔ ٹھیٖک، چلو پَکو بیٚکِس پارٹَس کُن۔ یہِ یہِ چھُ پارٹ نمبر ترٛیٚیِم۔ ٹھیٖک، یہِ کیٛاہ چھُ؟ یہِ چھُ 2x square minus 6x plus 3 is equal to 0۔ لیکھتو کوفِشنٹس، کیٛاہ لیکھوس ہِیَر؟ a چھُ 2، b چھُ نیگیٹِو 6 تہٕ c چھُ 3۔ کٔرتو ڈِسکرمِننٹ۔ سُہ کیٛاہ چھُ؟ D is equal to b square minus 4ac۔ لگٲیتو b square, سُہ گوٚو نیگیٹِو 6 ہول سکویر، ماینس 4، a یُک ویلیوٗ گوٚو 2 تہٕ c یُک ویلیوٗ گوٚو 3۔ کٔرتو سالو، 6 اِنٹُو 6 گوٚو 36، ماینس 4 2 زٕ گوٚو 8، 8 3 زٕ گوٚو 24۔ ٹھیٖک، 36 ماینس 24 کیٛاہ گوٚو؟ سُہ گوٚو 12، یُس زَن گریٹر دین چھُ 0۔ کیٛاہ درٛاو ییٚتٮ۪تھ؟ ییٚتہِ لیکھو since d is greater than 0۔ ییٚلہِ گریٹر دین 0 آسہِ، تیٚلہِ کیٛاہ چھِ آسان؟ Different roots. ٹھیٖک، کیٛاہ لیکھوس ییٚتہِ؟ Therefore two distinct real roots۔ ٹھیٖک، اچھا، مےٚ چھُ تۄہہِ گۄڈَے ووٚنمُت کہِ اگر یہِ کنڈِشن آسہِ یا یہِ کنڈِشن آسہِ، دۄشوٕنی منٛز کیٛاہ چھِ ایپلاے کَرٕنۍ؟ Quadratic formula. چلو کَرو یَتھ سوالَس کواڈریٹِک فارمولا ایپلاے۔ کیٛاہ لیکھوس؟ لیکھوس ییٚتٮ۪تھ ایپلایِنٛگ کواڈریٹِک فارمولا۔ سۄ کیٛاہ چھےٚ؟ سۄ چھےٚ x is equal to negative b plus minus under root b square minus 4ac whole divide by 2a۔ اچھا، گۄڈے گوٚو ماینس، پتہٕ گوٚو 6ُک پنُن ماینس، ٹھیٖک، یعنی ماینس 6 یُس زن b یُک ویلیوٗ چھُ، ٹھیٖک، تہٕ plus minus under root b square minus 4ac کر برابر درٛاو اَسہِ؟ 12س برابر، ٹھیٖک۔ ییٚتہِ لیکھو انڈر روٗٹ 12۔ بۄنہٕ کَنہِ کیٛاہ چھُس؟ 2a، a کیٛاہ چھُس؟ سُہ چھُس 2، ٹھیٖک۔ پکو برونٛٹھ۔ ٹھیٖک، ؤنۍ تو یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ 6 پلس ماینس، 12س کَڑو فیکٹٲرس، تِم کیٛاہ نیرَن؟ سُہ نیرِ 2 2s are 4، 4 3s are 12، ٹھیٖک، ہول ڈِوایڈ باے 2 2s are 4، ٹھیٖک۔ تۄہہِ چھےٚ پَے سکویر روٗٹس منٛز کیٛاہ چھُ گژھان؟ یِمن دۄن ٹوٗوَن بَنہِ کُنُے 2، کیٛازِ اَتھ منٛز گژھِ سکویر روٗٹ کینسل، ٹھیٖک۔ یہِ بَنہِ 6 پلس ماینس 2 تہٕ اَندٕ روزِ سورُے روٗٹس منٛز 3 ڈِوایڈ باے 4، ٹھیٖک۔ پٮ۪ٹھ کَنہِ کَڑو 2 کامن، یہِ گوٚو 3 plus minus under root 3 whole divide by 4۔ کٔرۍتو cancellation, 2 1s are 2، 2s are۔ یہِ درٛاو اَسہِ ییٚتٮ۪تھ x is equal to 3 plus minus under root 3 whole divide by 2، ٹھیٖک۔ اچھا، پَتہٕ ہٮ۪کو أسۍ یِم وۄنۍ سیپریٹلی تہِ لیکھِتھ۔ کِتھ کٔنۍ؟ That is, اَکھ گوٚو x is equal to 3 plus under root 3 by 2، تہٕ بیٛاکھ گوٚو x is equal to 3 minus under root 3 by 2، ٹھیٖک۔ یعنی پلس وول تہِ کوٚڑ الگ تہٕ ماینس وول تہِ کوٚڑ الگ، ٹھیٖک۔ یِمے بنے سٲنۍ زٕ روٗٹس۔ کیٛاہ؟ اَکھ بنیو 3 plus square root 3 by 2 تہٕ بیٛاکھ بنیو 3 minus square root 3 by 2، ٹھیٖک۔ أسۍ لیکھو یَتھ بۄنہٕ کَنہِ یی، کیٛاہ؟ Therefore the two roots are کیٛاہ؟ 3 plus under root 3 by 2 and 3 minus under root 3 by 2، ٹھیٖک۔ تہٕ یِتھ کٔنۍ کَڑِ اَسہِ اَمہِ کواڈریٹِک اِکویشنہِ ہٕنٛدۍ زٕ روٗٹس۔ اُمید چھِ کران تۄہہِ آسہِ پوٗرٕ ویٖڈیو آمُت سمجھ۔ لایک، شیئر تہٕ سبسکرایب کٔرۍزیو تہٕ شُکریہ تُہُنٛد پوٗرٕ ویٖڈیو وٕچھنہٕ خٲطرٕ۔ خدا حافظ۔